کُنہِ وِزِ تہِ گوٚو نہٕ یَتھ بُژرٲژ پٮ۪ٹھ اکھ قطرٕ زانٛہہ ضایہِ خوٗن۔ کُنہِ وِزِ تہِ گوٚو نہٕ یَتھ بُژرٲژ پٮ۪ٹھ اکھ قطرٕ زانٛہہ ضایہِ خوٗن۔ ضایہِ گوٚو تس، ییٚمۍ دیُت نہٕ تس سٕنٛزِ رایہِ خوٗن۔ خوٗن دیُت دۄشوٕے، رنٛگ اوس کُنُے، اثر بیوٚن بیوٚن۔ کٲنٛسہِ دیُت شیٖلِس بِہِتھ، کٲنٛسہِ دیُت تژٕ کرایہِ خوٗن۔ تمام شُکر، تمام حمد تہٕ ثنا چھِ حضرت اللہ تعالیٰ ہس کُنتھ، ییٚمۍ اللہ تعالیٰ ہن اَسہِ یَتھ خۄدا تعالیٰ سٕنٛدِس گرس منٛز سَمنُک توفیٖق عطا کوٚر۔ اللہ تعالیٰ سٕنٛدیو حمدو تہٕ تعریٖفو پتہٕ ٲسِن بے شُمار دروٗدن ہٕنٛز بارش ڈٲلۍ حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو اَسہِ صراط المستقیمٕچ وَتھ ہٲو۔ مےٚ کٔرۍ تۄہہِ برونٛٹھ کنہِ سورہ یوسف چہِ 22مہِ آیے کریم 23، 24 تلاوت، یتھ منٛز یہِ کینٛژھا مےٚ سمجھمُت چھُ، تہِ کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان کرنٕچ کوٗشش۔ یتھ وننس منٛز یِم کوتٲہی تہٕ غلطی گژھن، اللہ تعالیٰ کٔرِن پننہِ رحمتہٕ سۭتۍ تِمن کوتٲہین درگُزر۔ بیٚیہِ یہِ کینٛژھا أسۍ بوزو، تتھ پٮ۪ٹھ دِیِن اللہ تعالیٰ اسہِ عمل کرنُک توفیٖق۔ سورہ یوسف کوٚر مےٚ امہِ موٗجوٗب تلاوت، مےٚ دوٚپ أتھۍ کرٕ بہٕ تھوڑا وضاحت۔ ییٚتہِ چھِ سٲنِس کشمیٖرس منٛز روٗدمُت سورہ یوسف دٔلیٖلن منٛز ونان۔ دٔلیٖل والٮ۪ن یتھ جایہِ یہِ خۄش گوٚمُت چھِ، تتھ جایہِ چھُکھ تہِ رلوومُت۔ اس لیے چھِ لُکن تانٮ۪تھ امہِ سوٗرٕچ ییٚمہِ آیہِ وضاحت قرآنِ پاکت کران چھِ، تمہِ آیہِ چھِنہٕ لُکن منٛز امِچ اصل پٲٹھۍ خبر کینٛہہ۔ توے کٔر مےٚ کوٗشش زِ بہٕ کرٕ سورہ یوسف ییٚتٮ۪تھ بیانس۔ کم ٹایم چھِ، کمس ٹایمس منٛز کرٕ بہٕ کینٛہہ آیت، کینٛہہ آیتہِ گژھن منٛز بہٕ کٹ حظ، تِمن پکہٕ بہٕ برونٛٹھ پہنتھ، کیازِ کہِ کانٛہہ کتھ گٔژھ صحیح تانۍ واتٕنۍ۔ حضرت یوسف علیہ السلام چھِ تۄہہِ سٲلمن پتہ، بٲے ییٚلہِ تٔمِس نِوان چھِ، اَمہِ پتہٕ کرٛیٖلِس منٛز چھِس ترٛاوان، تَمہِ پتہٕ ییٚلہِ کٕنان چھِس تِمن سوداگارن، تِم سوداگار چھِ تس مصرٕ کِس بازرس منٛز کٕنان۔ مصرٕ کِس بازرس منٛز چھِ تٔمِس عزیٖزِ مصر مٔلۍ ہٮ۪وان۔ یہِ چھُ قرآنس اندر۔ اتھ کرٕ بہٕ وضاحت اصل پٲٹھۍ، تیٚلہِ یی نہٕ اصل کتھ وننہٕ کینٛہہ۔ مےٚ کوٚر ژھوٚٹِس تہٕ موٚٹِس منٛز یہِ بیان۔ امہِ پتہٕ چھِ قرآنِ پاکس اندر چھِنہٕ عزیٖزِ مصر سُنٛد ناو کینٛہہ، بلکہِ چھِ تفسیٖرن اندر آمُت، ییٚمِس یہِ مٔلۍ ہٮ۪وان چھِ، یہِ ہسا چھِ عزیٖزِ مصر آسان۔ تفسیٖرن اندر چھِ آمُت، اڑٮ۪ن تفسیٖرن اندر یہِ ہسا چھِ امہِ مُلکُک بادشاہ آسان، اڑٮ۪ن تفسیٖرن اندر چھِ آمُت نسا یہِ ہسا چھِ بادشاہتس منٛز وزیٖرِ خزانہٕ آسان۔ یۄس أمۍ سٕنٛز خاندارِنۍ چھےٚ، اَتھ چھِ واریاہ ناو أمِس تاریٖخن دِتمٕتۍ، مگر تلموٗدس اندر یُس أمۍ سُنٛد ناو آمُت چھُ، ییٚمہِ ناوٕ سۭتۍ أمِس سٲلِم زانان چھِ، ییٚمۍ سُنٛد ناو چھُ اَسہِ سٲلِمن یاد چھُ، زلیخا۔ قرآنِ پاک چھِ ییٚمہِ آیہِ وضاحت کران، آیے کریٖمہِ 22مہِ پٮ۪ٹھ کٔر مےٚ تلاوت۔ وراودته التي هو بيتها عن نفسه۔ یتھ گرس منٛز حضرت یوسف روزان چھِ، یہِ گرٕ چھُ تھوٚد گرٕ آسان۔ کینٛژن رِوایتن اندر چھِ آمُت، مےٚ امہِ برونٛٹھ تہِ ووٚن، بادشاہ سُنٛد گرٕ۔ أمِس چھِ بڑٕ اصل رہن سہن اتہِ میلان۔ یہِ پتھ کُن آیتن منٛز آمُت چھُ زِ عزیٖزِ مصر چھِ پننہِ خاندارنہِ کُن ونان، زلیخاہس کُنتھ، یہِ پتھ کُن پٔتمِس آیتس منٛز چھِ زِ ییٚمِس کر بڑٕ عزت و احترام۔ مےٚ چھُ باسان، ییٚمہِ سٕنٛدِ سۭتۍ واتہِ اَسہِ فٲیدٕ، چھِنا صلاح أسۍ بناوون پنُن اولاد یہِ۔ بہرحال، غلٲمی ہٕنٛدِس حالتس منٛز چھِ أمِس کٕنان، مگر واتان چھِ یہِ گرس منٛز، اتہِ چھِنہٕ غلام روزان کینٛہہ۔ بادشاہ گرس اندر۔ یۄس أمۍ سٕنٛز خانٛدارِنۍ آسان چھےٚ، أمۍ سٕنٛز خانٛدارِنۍ چھِ أمِس پتہٕ فدا گژھان۔ کٔمِس پتہٕ؟ وارٕ تھٲیزیو توجہ، حضرتِ یوسفس پتہٕ۔ حُسن کیٛاہ چھُ أمۍ سُنٛد آسان، سُہ گژھِ برونٛٹھ کُن آیہِ کریٖمن منٛز، انشاء اللہ تعالیٰ برونٛٹھ کُن وضاحت حض۔ بہرحال، اَکہِ دۄہ چھُ عزیٖزِ مصر پننِس کُن نیران، بادشاہ خاندان چھُ یہِ آسان، حضرت یوسف علیہ السلام چھِ اَتھ پننِس گرس منٛز آسان۔ قرآنِ پاک چھُ وَنان، زلیخا ہسا چھِ کران کٲم، عن نفسہ، أمِس چھِ پننہِ نفسٕچ خواہشت یِوان، زبردست خواہشت یِوان، أمِس پھساونٕچ کوٗشِش کران۔ قرآنِ پاک چھِ اَمہِ پتہٕ وضاحت کران ییٚمہِ آیہِ، وغلقت الابواب۔ یہِ ہسا چھِ أمِس وَنان، تفسیٖرن اندر چھُ آمُت، مکان چھُ بوٚڑ آسان واریاہ، بادشاہ گرٕ آسان، ہُمہِ دروازٕ ژانان، ییٚمہِ دروازٕ ژانان، وَلہٕ کٲم چھِ اَسہِ، وَلہٕ حض اندر، یِتھ کٔنۍ چھُ کَرُن، وَلہٕ کٲم چھےٚ، یہِ کٲم چھےٚ، ہُہ چیٖزن یِکُن۔ مگر قرآنِ پاک چھُ وَنان اَمہِ آیہِ، وغلقت الابواب، ییٚمہِ دروازٕ یہِ اَژان چھےٚ، یِہوٚے دروازٕ چھےٚ یہِ بنٛد کران۔ ییٚلہِ أمِس دروازٕ بنٛد کران چھِ، اَمہِ پتہٕ چھِ أمِس یہِ پننہِ نفسہٕ نِش خواہشت یِوان، یہِ چھِ دِوان أمِس کرٛٮ۪کھ۔ دَپان چھَس، وقالت هيت لك، وَل، وَل جلدی، وَل جلدی۔ قرآنِ پاکس منٛز چھُ وَل جلدی۔ تفسیٖرن اندر چھُ أمِس آمُت، ژٕ کر سا یہِ خواہش پوٗرٕ، اَمی مۄکھ کر سا ژٕ جلدی۔ ییٚلہِ حضرت یوسف وٕچھان چھِ أمۍ سٕنٛز یہِ نیت، یہِ چھُ واپس وَنان، قال معاذ اللہ، بہٕ چھُس پناہ منٛگان خۄدایس، بہٕ چھُس نجات منٛگان خۄدایس۔ کَمہِ نِش؟ کٔمِس خۄدایس؟ انہ ربی احسن مثوای، ییٚمۍ خۄداین مےٚ اصٕل رہن سہن دِژ بیہنہٕ خٲطرٕ۔ یعنی تفسیٖرن اندر چھِ اَمہِ آیہِ آمُت، بہٕ ہسا کُنُس بایو، کرٛیٖلِس منٛز لگووہس، پتہٕ سوداگرو مٔلۍ ہیوٚتُس، پتہٕ مصرٕ کِس بازارس منٛز بوٗلۍ گٔیم، بددٔبِتھ اوسُس بہٕ اکھ وۄنۍ غۄلام اکھ۔ مگر پروردگارِ عالمیٖنن واتنووُس بہٕ تٔمِس نفرس نِش، ییٚتہِ مےٚ غۄلٲمی ختم گٔے۔ یعنی بہٕ ہسا بنووُس پنُن اولاد أمۍ۔ مےٚ ہسا میلیو اکھ بادشاہ خاندان۔ مےٚ ہسا چھِ اولاد سٕنٛدۍ پٲٹھۍ یہِ پالان۔ یہِ سورُے جگہ ہسا دیُت مےٚ، انہ ربی احسن مثوای۔ یہِ جگہ ہسا دیُت مےٚ خۄداین۔ یہِ جگہ ہسا دیُت مےٚ خۄداین۔ تہٕ أسۍ خۄدایس سۭتۍ کرو ناانصٲفی۔ اگر وۄنۍ بہٕ یہِ کرٕ، یہِ کٲم کرٕ، انہ، بے شک اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ حضرت یوسف چھُ ونان، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ کتھ منٛز؟ انہ لا یفلح الظالمون۔ ظٲلِم چھُنہٕ زٕہٕنۍ تہِ کامیاب گژھان۔ بہٕ کرٕ یہِ ظُلُم، پتہٕ آسہِ نہٕ امہِ پتہٕ کامیٲبی کینٛہہ۔ قرآنِ پاک چھِ امہِ آیہِ وضاحت کران۔ ییٚلہِ ہسا یہِ یِوان چھِ، یِم کلام ونان چھِ، قرآنِ پاک چھِ امہِ آیہِ بوزناوان، امہِ آیہِ یہِ قصہٕ بوزناوان۔ وَلَقَدْ هَمَّتْ بِهِ وَهَمَّ بِهَا لَوْلَا أَنْ رَأَىٰ بُرْهَانَ رَبِّهِ۔ اے میانہِ پیغمبرا صلی اللہ علیہ وسلم، ییٚلہِ قدم بڑٲے، ییٚلہِ قدم بڑٲے کٔمہِ؟ زلیخا۔ کٔمِس کُن؟ حضرت یوسفس کُن۔ وَلَقَدْ هَمَّتْ بِهِ، حضرت یوسف تہِ بڑاوِ قدم۔ یہِ تہِ ہسا بڑاوِ قدم کٔمِس کُن؟ زلیخا کُن۔ وارٕ بوٗزِو۔ وَهَمَّ بِهَا لَوْلَا أَنْ رَأَىٰ بُرْهَانَ۔ اگر نہٕ خۄدا تعالیٰ سٕنٛز بُرہان وٕچھِ ہا، یہِ دٔلیٖل وٕچھِ ہا۔ خۄدا تعالیٰ سٕنٛز، یہِ کیٛاہ گوٚو؟ تفسیٖرن اندر چھُ آمُت، یُس ہسا اللہ تعالیٰ فرماوان چھُ، حضرت یوسف تہِ بڑاوِ قدم۔ امیُک مُراد نسا گوٚو نہٕ یہِ چیٖز، زلیخاہن دِژ أمِس دعوت امِچ، أمِس منٛز کیٛاہ چھَنہٕ یہِ خواہشت کِہیٖنۍ؟ پیغمبرن منٛز کیٛاہ چھَنہٕ یہِ خواہشت آسان کِہیٖنۍ؟ پیغمبرن منٛز تہِ چھےٚ یہِ خواہشت موٗجوٗد آسان۔ پیغمبر چھُنہٕ اللہ تعالیٰ ہن سۄنس تہٕ رۄپس تھٔرمٕتۍ کینٛہہ۔ اللہ تعالیٰ فرماوان، مےٚ بنوو آدم میٚژِ۔ گۄڈٕنیُک پیغمبر حضرت آدم، مےٚ بنٲوی میٚژِ۔ سٲلِم انسان چھِ مےٚ میٚژِ ہٕنٛدۍ بنٲومٕتۍ۔ کانٛہہ تہِ انسان نہٕ مےٚ سۄنس تھوٚرمُت چھُ کینٛہہ، اکھ تھوٚرُم سۄنس، بیٛاکھ بنووُم رۄپس، سٲلِم بنٲوی میٚژِ۔ أمِس منٛز تہِ اوس یہِ، قرآنِ پاک یتھ وضاحت کران چھِ اصل پٲٹھۍ، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ ہر کٲنٛسہِ انسانس منٛز چھِ زٕ چیٖز، فسق فجور تہِ چھِ، تقوا تہِ چھِ۔ اصل خوٲہِشت تہِ چھےٚ وۄتھان، غلط خوٲہِشت تہِ چھےٚ وۄتھان۔ میٲنِس پیغمبرس تہِ ٲس، تٔمِس تہِ یہِ خوٲہِشت چھےٚ، مگر کیٛاہ؟ بِهَا لَوْلَا رَأَىٰ بُرْهَانٍ، اگر نہٕ اللہ تعالیٰ سٕنٛز دلیل یہِ وٕچھِ ہا۔ کۄس دلیل؟ یتھ تفسیرن اندر آمُت چھِ زِ حضرت یوسف چھُ أتھۍ سنان، بے غلام اوسُس، غلام ٲسِتھ خۄداین مےٚ یہِ جگہ دیُت، بہٕ کرا یہِ تٔمۍ سٕے خۄدایس سۭتۍ کرا بہٕ بغاوت؟ یۄس أکِس عام انسانس تہِ موٗجوٗد آسان چھےٚ یہِ برہان۔ ییٚلہِ اکھ انسان گۄناہ کرنس پٮ۪ٹھ یِوان چھِ، کٲنٛسہِ واز خان سٕنٛز، کٲنٛسہِ مُبلِغ سٕنٛز ضروٗرت چھَنہٕ أمِس اِنسانَس، سُہ چھُ غلط۔ اِنسانَس چھُ پَنُن وجوٗد وَنان پانَے، اگر بہٕ ژوٗر کَران چھُس، نا، یا چھُس بہٕ غلط، یا چھُس بہٕ غلط کَران۔ پَنُن رَژھِ رَژھِ وجوٗد، یِہوٚے برہان۔ مگر پیغمبرن چھےٚ سۄ ہمت آسان، یہِ خواہش ٲسِتھ تہِ چھِنہٕ پیغمبر پتہٕ امہِ گۄناہ نِش پوٚت روزان۔ پتہٕ کیٛاہ چھِ کران؟ امہِ آیہِ چھُ قرآن ونان، كَذَلِكَ لِنَصْرِفَ عَنْهُ السُّوءَ وَالْفَحْشَاءَ إِنَّهُ مِنْ عِبَادِنَا الْمُخْلَصِينَ۔ اسہِ رُکوو حضرت یوسف بے حیٲیی نِش، کیازِ کہِ سُہ ہسا اوس سانیو مُخلص بندو منٛز۔ کمو منٛز اوس؟ سانیو مُخلص بندن منٛز۔ بہرحال، اَجہِ آیت ترٛاوٕ بہٕ أتھی حظ، وقت چھُ کم، توے کِنۍ پکہٕ بہٕ رژھ کھنڈ برونٛٹھ پہنتھ یتھ حظ، نتہٕ چھِ امہِ پتہٕ پانٛژھ شےٚ آیت یِوان حظ۔ اگر بہٕ تِم آیتہٕ پرٕ تہٕ تیٚلہِ یی نہٕ مےٚ اصل پٲٹھۍ پنٕنۍ کتھ وننہٕ کینٛہہ، یہِ مےٚ اصل مُراد چھِ۔ قرآنِ پاک چھُ ونان ییٚمہِ آیہِ، دپان، ییٚلہِ ہسا یہِ قصہٕ گژھان چھُ، مصرس اندر ہسا چھِ سٲرسٕے یہِ شہرت پھٲلان۔ کۄس شہرت؟ ییٚمہِ آیہِ قرآنِ پاک ونان، وَقَالَ نِسْوَةٌ فِي الْمَدِينَةِ امْرَأَتُ الْعَزِيزِ۔ سٲرسٕے مصرس منٛز چھےٚ یہِ خبر پھٲلان، عزیزِ مصر سٕنٛز خانہٕ دارِنۍ، امرأة العزیز، عزیزِ مصر سٕنٛز خانہٕ ہسا چھےٚ فدا گٔمٕژ۔ کس پتہٕ؟ غلامس پتہٕ۔ عزیزِ مصر سٕنٛز خانہٕ دارِنۍ ہسا چھےٚ فدا گٔمٕژ۔ کس پتہٕ؟ قد شغفها حبا، غلامس پتہٕ۔ انا لنراها فی ضلال مبین۔ تمام مصرس اندر چھےٚ یہِ خبر پھٲلان، أسۍ حظ چھِن وٕچھان عزیزِ مصر سٕنٛز خانہٕ دارِنۍ، یہِ ہسا چھےٚ ضلالِ مبین، أکِس ننہِ گُمرٲہی منٛز مبتلا۔ بادشاہ سٕنٛز خانہٕ دارِنۍ فدا گٔمٕژ غلامس پتہٕ۔ قرآنِ پاک چھُ امہِ آیہِ ونان، فلما سمعت بمکرہن، زلیخا چھےٚ بوزان زنٮ۪ن ہٕنٛز یہِ مکر۔ ہے، یہِ چھےٚ بوزان بادشاہ خاندانٕچ زٔنۍ، زلیخا چھِ ونان، ژٕ چھکھ نہ بوزان؟ سٲرسٕے مصرس اندر چھِ یہِ پھہلیومُت زِ ژٕ چھکھ گٔمٕژ غلامس پتہٕ فدا، تٔمۍ سٕنٛدِس محبتس منٛز۔ یہِ کیٛاہ چھِ کران؟ قرآنِ پاک چھِ ونان، أمِس کیٛاہ گوٚژھ گژھُن؟ حیا۔ أمِس گوٚژھ گژھُن حیا۔ مگر مصرس منٛز کمہِ آیہِ اوس ماحول، یی چھُ قرآنِ پاک بیان کران۔ ییٚتہِ چھِ کٲشِر امہِ آیہِ، مےٚ دوٚپ، بہٕ کیٛازِ چھُس سورہ یوسف ونان، یتھ چھُ دلیلو منٛز رلیومُت واریاہ، کٲشرٮ۪ن چھِ تی یاد۔ ییٚتہِ چھِ کٲشِر ونان، گٮ۪ون وٲلۍ، پیار کوٚر زلیخا تہٕ بیٚیہِ یوسفن۔ مےٚ ژھٕنۍ وا خۄدایَن، کوٚر وا خۄدایَن رحم؟ کوٚر وا رحم خۄدایَن؟ یہِ نہ چھُیی نہٕ کُنہِ منٛز یہِ تُہۍ وَنان چھِو۔ ییٚلہِ یہِ پھالان چھِ یہِ کَتھ، یہِ چھِ کَران کٲم، ارسلت الیہن، یہِ چھِ دعوت نامہٕ سوزان۔ ارسلت، یہِ چھِ دعوت نامہٕ سوزان، یِتھ کٔنۍ أسۍ کارڈ سوزان چھِ، باضٲبطہٕ باپتھ کَمہِ باپتھ؟ وأعددت لہن، اَکہِ محفلہِ خٲطرٕ، اکھ محفل بناوان۔ کر سا یِمن مستوراتن، مصرٕچن سٲلمن تُہۍ دعوت، یِم مےٚ مُتعلق ونان چھِ، یہِ چھِ غلامس پتہٕ فدا گٔمٕژ، یہِ چھِ باضٲبطہٕ اَکہِ بادشاہ خاندانٕچ زٔنۍ، باضٲبطہٕ پٲٹھۍ محفل مناوان۔ دپان، امہِ پتہٕ چھُ قرآنِ پاک ونان، متکعا وآتینا کل واحدۃ منہن سکینا۔ یہِ ہسا چھِ پھل تھاوان، مٮ۪وٕ۔ مٮ۪وٕ کیٛاہ اوس، تہِ چھُنہٕ قرآنِ پاکن ووٚنمُت کینٛہہ۔ اتھ چھُنہٕ کُنہِ تفسیٖرس یہِ کُس مٮ۪وٕ اوس، مٮ۪وٕ اوس۔ مگر قرآنِ پاک چھُ ونان، واحدۃ منہن سکینا۔ یہِ ہسا چھِ ہر مٮ۪وس پٮ۪ٹھ اکھ اکھ شرٛاکھ الگ الگ تھاوان۔ نتہٕ کرِ ہا یہِ کٲم، اَکٕے شرٛاکھ تہِ تھاوِ ہا، پانٛژھ ہَتھ شرٛاکھ تہِ تھاوِ ہا، ہُتہِ ژَٹہِ ہا مٮ۪وٕ، پَتہٕ پِلناوِ ہا ییٚمِس کُن۔ مگر یہِ چھِ ہر کُنہِ پلیٹس پٮ۪ٹھ واحدۃ منہن سکینا، الگ الگ شرٛاکھ تھاوان۔ حضرت یوسفس چھِ تھاوان یہِ دروازس پٮ۪ٹھ، دپان چھَس، یُتھُے بہٕ آلو کرے، تیُتھُے ییٖزِ، تیُتھُے أژۍزِ اندر۔ یُتھُے یِم مستورات یِوان چھِ، بیٚہوان چھِ۔ تفسیٖرن اندر چھُ آمُت، یہِ ہسا ٲس بادشاہ سٕنٛز خاندارِنۍ، عزیٖزِ مصر، چاہے بادشاہس منٛز یہِ وزیٖرِ خزانہٕ اوس، یہِ مےٚ تۄہہِ ووٚن، یِم ہسا یِم مستورات آسہٕ، یِم آسہٕ سٲلِم تھدِ خاندانچہِ، بڑٮ۪ن گرانن ہٕنٛز، یِمن یہِ دعوت ٲس۔ یِمن چھِ ونان یہِ، ژٔٹِو سا مٮ۪وٕ، لٲگِو سا کھیوٚن، تُلِو سا شرٛاکھ۔ یُتھُے شرٛاکھ یِم تُلان چھِ، حضرت یوسف کتہِ چھُ آسان تھوٚومُت؟ دروازس پٮ۪ٹھ۔ یہِ چھُ ونان، وقالت اخرجہن علیہن، وقالت اخرج علیہن، اَژھ اندر۔ کٔمِس؟ حضرت یوسفس۔ حضرت یوسف چھُ أتھۍ سۭتۍ اندر اژان۔ قرآنِ پاک کیٛاہ چھُ ونان؟ فلما رأینہ اکبرنہ وقطعن ایدیہن۔ اے میانہِ پیغمبر صلی اللہ علیہ وسلم، یُتھُے میون یوسف اندر ژاو، یُتھُے گوٚو حُسنُک جلال۔ کیُتھ جلال گوٚو؟ یتھ قرآنِ پاکن ووٚن، فلما رأینہ اکبرنہ، بوٚڑ جلال گوٚو، تھوٚد جلال گوٚو حُسنُک۔ یِمو کیٛاہ کوٚر؟ وقطعن ایدیہن، یِمو بٔے ژھٕنۍ پنٕنۍ اتھے ژٔٹِتھ۔ یِم چھِ یِم شرٛاکہٕ والان کتھ؟ پننٮ۪ن اتھن۔ ییٚلہِ یہِ حُسنُک، حضرت یوسف سُنٛد حُسن یِم وٕچھان چھِ، یکھمُش چھُ یِمن ژلان نیٖرِتھ۔ کیٛاہ؟ وقلن حاش للہ، أسۍ چھِ پناہ منٛگان خۄدایس، أسۍ چھِ نجات منٛگان خۄدایس۔ ما ہذا بشرا، یہِ نے گژھِ نہٕ بشر آسنُے۔ یہِ گژھِ نہٕ اِنسان آسُن، یہِ نہ سا گژھِ نہٕ اِنسان آسُن کینٛہہ۔ تیٚلہِ کیٛاہ گژھِ آسُن؟ تہِ چھُ قرآنِ پاک کران وضاحت سۭتی أتھی۔ ہذا الا ملک کریم۔ اے زلیخا، یۄس پتہٕ ژٕ عاشق گٔمٕژ چھکھ، اَسہِ چھُنہٕ باسان یہِ چھِ اِنسان، اَسہِ چھِ باسان ہذا الا ملک کریم، اَسہِ چھِ باسان تھوٚد ملٲیِک یہِ۔ یہِ چھِ تھوٚد ملٲیِک۔ یِم کٕم چھِ؟ یِم مستورات ونان، زلیخا کٕم لفظ چھِ کران استعمال واپس، تہِ چھُ قرآنِ پاک ونان۔ قالت فذلکن الذی لمتنی فیہ، تُہۍ ٲسۍ مےٚ مذمت کران، تُہۍ ٲسۍ مےٚ لمتنی، مذمت ٲسۍ مےٚ کران مےٚ۔ کٲشِر پٲٹھۍ وَنو، پامہٕ ٲسۍ مےٚ تُہۍ دِوان۔ ژٕ چھَکھ غلامَس پَتہٕ فِدا گٔمٕژ۔ وٕچھوُن سُہ گوٚو، وٕچھوُن سُہ۔ وٕچھوُن، تۄہہِ وٕچھوُن یہِ اَکہِ لَٹہِ۔ تفسیٖرَن اَندَر چھِ ییٚمہِ آیہِ، تۄہہِ وٕچھوُن یہِ اَکہِ لَٹہِ۔ تۄہہِ ژھٕنوُ کیٛاہ؟ پَنٕنۍ اَتھٕ ژٔٹِتھ۔ مےٚ نِش چھِ أسۍ 24 گٲنٛٹَن آسان چھِ تہٕ بہٕ کیٛاہ کَرٕ؟ بہٕ کیٛاہ کَرٕ؟ 24 گٲنٛٹَن آسان۔ اَمہِ پَتہٕ چھےٚ یہِ وارنِنٛگ دِوان۔ مےٚ ووٚن نا، کٲشِرۍ چھِ وَنان، پیار کوٚر زُلیخا تہٕ بیٚیہِ یوٗسُفَن۔ ہے، کوٚروا خۄدایَن رحم؟ کوٚروا رحم خۄدایَن؟ یِم قٕصَے نا چھِنہٕ یَتھ منٛز رَلومُت تۄہہِ چھُو۔ قرآنِ پاک چھِ وَنان، زُلیخا چھےٚ وَنان یِمَن زَنٮ۪ن، "وَلَقَدْ رَاوَدَتْهُ عَنْ نَفْسِهِ"، مےٚ کَرے کوٗشِش یہِ پھساونٕچ۔ اعلان۔ اَمہِ آیہِ چھُ آمُت تفسیٖرن اندر زِ مصرس اندر اوس اَمہِ آیہِ ماحول زِ زَنہِ آسہٕ نہٕ یہِ کران، مثال کے لیے پننِس پانس پٮ۪ٹھ ٲسۍ نہٕ یہِ گُمانٕے کران، یہِ غلط کٲم چھےٚ، یہِ غلط کٲم چھےٚ؟ ہے، مےٚ کرے کوٗشِش۔ کیٛاہ کوٗشِش کریٚم؟ نفسے یہِ پھساونٕچ، مگر فاستعصم، أمۍ بچوو پنُن پان۔ کٔمۍ؟ حضرت یوسفن علیہ السلام۔ وۄنۍ ہسا چھَس بہٕ ونان، کیٛاہ چھَس ونان؟ ولئن لم یفعل ما آمرہ، اگر نہٕ یہِ میون مون، اگر نہ سا حضرت یوسفن میون مون، یہِ چھُ یِمن مستوراتن ونان، بہٕ کیٛاہ کرٕ؟ لَیُسْجَنَنَّ، بہٕ سوزن جیل یہِ۔ کوٚت سوزن؟ یوٗت چھُس گوٚمُت طاقتس، بہٕ سوزن قٲد خانہٕ، بنٛد کرن، اگر نہٕ میون مون۔ پتہٕ کیٛاہ گژھِ؟ وَلَیَکُونًا مِنَ الصَّاغِرِینَ، یہِ گژھِ بے عزت ییٚلہِ یہِ جیل گژھِ۔ پتہٕ گژھِ یہِ مجبوٗر۔ کیٛاہ؟ مجبوٗر گژھِ یہِ کٲم کرنہٕ باپتھ۔ حضرت یوسف ییٚلہِ یہِ قصہٕ بوزان چھِ، حضرت، میون حسن چھُ یُتھ، عربس اندر چھُ مشہوٗر، یہِ مصرس اندر چھُ مشہوٗر، تمام زنہِ گٔے فدا اتھ پتہٕ، زنیو ژٔٹۍ اتھٕ۔ یہِ چھُنہٕ پننِس حسنس پٮ۪ٹھ گُمان کران، نتہٕ گوٚژھ پننِس حسن، پیغمبر، نبی، نتہٕ گوٚژھ حسنس پٮ۪ٹھ گُمان گژھُن۔ أمِس چھُنہٕ پننِس حسنس پٮ۪ٹھ گُمان گژھان، یہِ چھُ ونان، بہٕ چھُس بشر، بہٕ چھُس بشر۔ تاریخن اندر چھُ آمُت یہِ چیٖز، ییٚلہِ یہِ محفل گژھان چھِ، امہِ محفلہِ پتہٕ ہسا چھُ حضرت یوسفُن چرچہٕ سٲرسٕے مصرس گژھان۔ سٲرسٕے مصرس ییٚمہِ آیہِ چھِ۔ یِم تہِ یِم خاتوٗن آسان چھِ، یِم خاتوٗن چھِ سٲلِم فدا گژھان حضرت یوسفس پتہٕ، وۄنۍ چھَنہٕ زلیخا حظ کینٛہہ۔ دپان، حضرت یوسفس چھِ مصرس منٛز ژورو طرفو وۄنۍ زال۔ ژورو طرفو، یپٲرۍ کِنۍ یہِ گژھان چھِ، تپٲرۍ کِنۍ چھِ یِہوٚے دعوت، سٲلِم چھِ فدا۔ سٲلِم چھِ۔ وۄنۍ کیٛاہ گوٚژھ حضرت یوسفس گژھُن تیٚلہِ گُمان؟ اگر کانٛہہ شخص، أزکِس شخصس منٛز کانٛہہ جِم کرِ، پتہٕ تٔمِس تھوڑا بہت یِم مسل کھسان چھِ، مسل وسل کھسٮ۪س، پتہٕ ییٚلہِ سُہ پلو لاگان چھُ، تہٕ گُمان چھُ اتھ پٮ۪ٹھ کران، باڈی کَمہِ آیہِ چھےٚ مےٚ، باڈی کَمہِ آیہِ چھِ، مس آسہِ کٲنٛسہِ، مس کَمہِ آیہِ چھِ مےٚ، باقٕے چیٖز کَمہِ آیہِ چھِ مےٚ، یہِ کوٗتاہ گُمان چھُ اتھ پٮ۪ٹھ کران۔ حضرت یوسف کیٛاہ کران؟ حضرت یوسف چھُ امہِ پتہٕ کران، یہِ چھُ دُعا منٛگان۔ کیٛاہ چھُ منٛگان؟ دُعا۔ قال رب السجن أحب إلي مما يدعونني إليه۔ ییٚمہِ آیہِ بوز دپان خۄدا، اے میانہِ پیغمبر، میٲنۍ یوسفن مونٛگ دُعا۔ کیٛاہ دُعا مونٛگُن؟ قالت رب السجن أحب۔ دوٚپُن، اے رۄبا، حضرت یوسف چھُے پسند کران ییٚمہِ بادشاہ خاندان کھۄتہٕ جیلس منٛز روزُن۔ کتھ منٛز؟ جیلس منٛز۔ بہٕ آسے یژھان أحب إلي رۄبا، ییٚمہِ بادشاہ خاندان کھۄتہٕ چھِ یوسفس پسند جیل، قٲد خانٕچ زندگی، مما يدعونني إليه۔ یوسف کیٛازِ چھُ یہِ پسند کران قید خانہٕ؟ مےٚ چھے مما يدعوني إليه، یتھ کُن یِم مصرٕچہِ خاتوٗن مےٚ دعوت چھے دِوان، تمہِ کھۄتہٕ بہتر چھِ میانہِ خٲطرٕ جیل۔ کیٛاہ چھِ پسند؟ جیل۔ پتہٕ امہِ پتہٕ ونان، وإلا تصرف عني كيدهن أصب۔ اے رب العزت، اگر نہٕ امہِ مکرٕ نِش بچووتھس، یِمو چالو نِش بچووتھس، یِم زال سٲلِم لٲگمٕتۍ یِمو مصرٕکیو خاندان کیو مستوراتو چھِ حضرت یوسفس۔ اگر نہٕ امہِ نِش بچووتھس، كيدهن أصب إليهن، بہٕ گژھٕ یہِ کٲمہ تیٚلہِ کٔرِتھ، انسانٕے چھُس، بشرٕے چھُس، ملٲیِک نَے چھُس نہٕ کینٛہہ، سۄنس نَے تھوٚرمُت چھُتھس کینٛہہ، مےٚ منٛزے یہِ خواہش موٗجوٗد۔ اگر چون نبی یہِ غلطی کٔرِتھ گوٚو، من الجاهلين، بہٕ بنہٕ جٲہِل۔ بہٕ بنہٕ جٲہِل۔ یہِ کُس ونان؟ حضرت یوسف علیہ الصلوۃ۔ جیل پسند کران، جیل پسند کران، امہِ نِش پسند کران کوٚت؟ جیلٕے۔ یہِ چھُ منٛگان دُعا۔ کیٛازِ کہِ دُعا چھُ بوٚڑ چیٖز۔ دُعا، اگر انسانس کانٛہہ چیٖزا چھِ یُس أمِس سرمایہِ چھُ، سُہ چھُ صرف تہٕ صرف کیٛاہ؟ دُعا۔ حدیثس اندر چھُ آمُت، عن انس قال قال رسول اللہ صلی اللہ علیہ وسلم، الدعاء مخ العبادۃ۔ دعان ہٕنٛز، عبادتٕچ مغز ہسا گٔے دعا۔ عبادتٕچ مغز گٔے کم؟ دعا۔ ییٚلہِ اِنسانس مغزٕے آسُن، سُہ کیٛاہ آسہِ؟ سُہ نَے چاروٲے تہِ تیٚلہِ کِہیٖنۍ چھِ۔ ما چھِ؟ تیٚلہِ چھُنہٕ سُہ چاروٲے تہِ کِہیٖنۍ، چاروٲیِس ہے مغز چھِ، یا چھُ سونٛچان، یا چھِ سمجھان۔ دُعہٕچ، عبادتُک مغز ہسا گوٚو کُس؟ دعا۔ دوٚیمِس حدیثس اندر چھُ آمُت، عن ابی ہریرۃ قال قال رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، فرموو ہسا کائناتٕکۍ پیغمبرن صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ ادعوا اللہ وانتم موقنون بالاجابۃ۔ ییٚلہِ تہِ ہسا اکھ انسان آسہِ اللہ تعالیٰ ہس دعا منٛگان، دعا منٛگان، سُہ ہسا گژھِ امہِ آیہِ منٛگُن زِ اللہ تعالیٰ کرِ مےٚ اجابت، اللہ تعالیٰ کرِ مےٚ اجابت۔ ان اللہ لا یستجیب دعاء من قلب غافل۔ تٔمۍ سُنٛد دعا چھُنہٕ قبوٗل گژھان، تٔمۍ سُنٛد دعا چھُنہٕ، ییٚمِس دعا کرنہٕ وِزِ آسہِ دِل غٲفِل خۄدایَس نِش۔ دعا کرنہٕ وِزِ آسہِ دِل غٲفِل خۄدایَس نِش۔ ییٚلہِ تہِ اِنسان دعا منٛگان آسہِ، تیٚلہِ گژھِ پوٗرٕ دِل و جان، تمام چہِ دِلچہِ رایہِ آسنہِ کٔمِس کُنتھ؟ صرف اللہ تعالیٰ ہس کُنتھ۔ یہِ پیٚو مےٚ دعاہَس پٮ۪ٹھ یاد۔ حضرت یوسف تہِ چھُ یِمے دعا منٛگان، اے پروردگار عالمیٖن، جیلٕے سوز مےٚ، جیلٕے چھِ میانہِ خٲطرٕ پسنٛد، یتھ کُن مےٚ یِم دعوت دِوان چھِ۔ اللہ تعالیٰ کیٛاہ چھُ اَمہِ پتہٕ فرماوان؟ فاستجاب له ربه فصرف عنه كيدهن۔ اے میانہِ پیغمبر صلی اللہ علیہ وسلم، اسے کوٚر دعا قبوٗل۔ کٔمۍ سُنٛد؟ حضرت یوسف سُنٛد علیہ السلام۔ اسہِ کیٛاہ کوٚر؟ فصرف عنه كيدهن إنه سميع عليم۔ سٲلِم چالہٕ کرِ اسہِ دوٗر۔ یِمو چالہٕ کرِمژ آسہِ، یِم چالہٕ کرِ اسہِ سٲلِم دوٗر۔ کِتھ کٔنۍ کرِ دوٗر؟ إنه هو السميع العليم۔ بہٕ چھُس نا سمیع، بہٕ چھُس نا سمیع، بوزن وول، بہٕ چھُس نا علیم، زانن وول۔ تہِ کیٛاہ گوٚو سمیع علیم؟ قرآنس منٛز بار بار، بار بار یِم الفاظ۔ مراد مقصد چھُ سمیع علیم۔ اگر أسۍ کٲنٛسہِ افسرس نِش گژھو، گٔے نا کٲنٛسہِ افسرس نِش، پتہٕ ونو أمِس مسلہٕ مسٲیِل۔ اکھ ونٮ۪س، اسہِ نہ چھُنہٕ آب، بیٛاکھ ونہِ، اسہِ نہ چھُنہٕ پاور، بیٛاکھ ونہِ، اسہِ نہ چھنہٕ سڑکہٕ۔ یکجا کران کتھ۔ یہِ کیٛاہ وَنہِ؟ اگر یہِ سٮ۪ٹھاہ بوٚڑ تعلیٖم یافتہٕ آسہِ، ہیٚکہِ، ہے، تۄہہِ کوٚرُس بہٕ پریشان۔ ہے، اَکہِ اَکہِ ؤنِو، ژٕ وَن مسلہٕ، ژٕ وَن، ہُہ وَنان مےٚ چھُنہٕ آب، یہِ وَنان مےٚ چھُنہٕ سڑک، یہِ وَنان کیٛاہ تام، اَکہِ اَکہِ ؤنِو۔ یکجا ما بوزِ، کیٛازِکہِ کَنَن چھُنہٕ تیوٗت پاور کِہیٖنۍ یا اِنسانَس زِ یہِ ہیٚکہِ سٲلِمَن ہُنٛد یکمُش بوٗزِتھ۔ خۄدا وَنان سمیع، بہٕ چھُس بوزَن وول۔ کیٛاہ چھُس؟ کیُتھ بوزَن وول؟ اگر دُنیہٕکۍ ییٖتۍ لُکھ چھِ، سٲلِم لُکھ یِن، سٲلِم لُکھ یِن دُنیہٕکۍ، کم سے کم چھُ آمُت کِتابَن اندر، دُنیاہَس منٛز چھِ موٗجوٗد 6000 زبان۔ 6000 زیادٕ تہِ ہٮ۪کن ٲسِتھ، کم تہِ ہٮ۪کن ٲسِتھ۔ دُنیہٕکۍ سٲلِم لُکھ یِن اَکی وِزِ منٛگن 6000 زُبانن منٛز۔ بہٕ چھُس سمیع، بوزن وول، بہٕ چھُس سٲلِمن ہُنٛد بوزان۔ بہٕ وَنہٕ کٲنٛسی، ہے، مےٚ نہ توٚگ نہٕ بوزُن کینٛہہ، ہے، اَکہِ اَکہِ ؤنِو، کیٛازِکہِ بہٕ چھُس سمیع، بہٕ چھُس بوزن وول، علیم، بہٕ چھُس زانن وول تہِ۔ بہٕ چھُس زانن، کیٛاہ زانن وول اوسُس؟ حضرت یوسف علیہ الصلوۃ والسلام کیٛاہ چھِ ونان؟ بہٕ چھُس پسند کران قید خان۔ زلیخا کیٛاہ چھِ ونان؟ دپان چھِ، "ولئن لم یفعل ما آمرہ"، اگر نہٕ میون حُکم یہِ مون کینٛہہ، اگر نہٕ میون حُکم یہِ مون کینٛہہ، بہٕ کیٛاہ کرٕ؟ "لَیُسْجَنَنَّ"، بہٕ سوزن یہِ جیل خان، "وَیَکُونًا مِنَ الصَّاغِرِینَ"، یہِ ہسا گژھِ کیٛاہ؟ صاغر، بے عزت، بے عزت۔ یہِ کیٛاہ اوس زانان؟ خۄدا وَنان، مےٚ کوٚر یہِ روان وۄنۍ کوکُن؟ جیل خان کُن۔ بہٕ یے چھُس زانان، کیٛاہ چھُس زانان؟ "قل اللهم مالك الملك وتؤتي الملك من تشاء"۔ ہے، مُلکن ہُنٛد بادشاہ چھُ پانہٕ خۄدا، یس یژھان تس چھُ مُلکا عطا کران، یس یژھان تس چھُ مُلکا نِوان۔ تیٚلہ آز تانۍ ؤنِو، قۭدۍ چھا بادشاہ بنیومُت؟ چھا؟ قۭدۍ چھا آز تام بادشاہ بنیومُت؟ زلیخا ونان، بہٕ کرن ذلیل۔ ہاں؟ کوٚت گژھان؟ جیل خان۔ جیل خانہٕ منٛز کیٛاہ بٔنِتھ یِوان واپس؟ بادشاہ، مصرُک حکمران۔ بہرحال، مےٚ کوٚر ژھوٚٹِس منٛز یہِ بیان، ٹایم سپدیو، کیٛازِ کہِ ٹایمہِ گژھِ پابندی آسُن۔ راتھ تہِ آو گۄڈٕ یہِ وننہٕ زِ ٹایمس پٮ۪ٹھ کٔرۍ زِ، 5 منٹ چھِ حض۔ بہرحال، شُکُر چھُ اللہ تعالیٰ ہَس کُن، 5 منٹ چھِ بیٚیہِ۔ مےٚ ہسا کوٚر أمۍ سُنٛد دُعا قبوٗل۔ کٔمۍ سُنٛد؟ حضرت یوسف سُنٛد علیہ الصلوۃ والسلام۔ بہٕ پَکہٕ زٕ ترٛےٚ آیہِ کٔرِم برونٛٹھ، اَتھ گژھِ موضوع برابر۔ کیٛازِ کہِ یہِ چھُ، یہِ مےٚ اَصلی کَتھ وَنٕنۍ چھِ۔ دَپان، یُتھُے ہسا حضرت یوسفَس وۄنۍ جیل نِوان چھِ، کوٚت چھِ نِوان؟ جیل۔ أمِس سۭتۍ چھِ بیٚیہِ زٕ نفر یِوان اَمہِ ساتہٕ جیلَس منٛز رَوانہٕ کرنہٕ۔ یِم زٕ چھِ أمِس وَنان، "اَسہِ ہسا وُچھ خواب۔" یِمَن چھُ باسان یہِ بہتریٖن اِنسان، اَصٕل اِنسان۔ "اَسہِ ہسا وُچھ خواب۔" عربی وَنہٕ نہٕ بہٕ کینٛہہ، تیٚلہِ گژھن زٕ ٹایم۔ اَکھ چھُ وَنان، "مےٚ ہسا وُچھ خواب، مےٚ ہسا آسہٕ کَلَس پٮ۪ٹھ ژۄچہِ، جانوَر ٲسۍ یِوان، یِم ژۄچہِ ٲسۍ نِوان۔" بیٛاکھ چھُ وَنان، "بہٕ ہسا اوسُس مٮ۪وَس رَس کَڑان، پھلَس اوسُس کَڑان، اَسہِ وَن سا اَتھ ژٕ تعبیٖر، اَسہِ وَن سا۔" حضرت یوسف چھُ یِمَن وَنان، "قال لا يأتيكما طعام ترزقانه إلا نبأتكما بتأويله۔" بہٕ ہسا وَنو تۄہہِ یِمَن خوابَن ہُنٛد تعبیٖر۔ تَمہِ مُطابِق یُس علم مےٚ عطا کوٚرمُت چھُ کٔمۍ؟ حضرت اللہ جل شانہ۔ بہٕ ہسا وَنو اَمہِ برونٛٹھ تۄہہِ، ییٚمہِ برونٛٹھ تۄہہِ جیلَس منٛز کھٮ۪ن چٮ۪ن واتان چھُ، یُس کھٮ۪ن چٮ۪ن قٲدیَن واتان چھُ، اَمہِ برونٛٹھ ہسا وَنو تۄہہِ بہٕ اَمہِ خوابُک تعبیٖر۔ گۄڈٕ چھِ حضرت یوسف علیہ الصلوۃ والسلام اکھ تقریٖر اکھ کران۔ حقیقتاً یِہوے یوت تقریر چھِ حضرت یوسف سُنٛد درج، یُس قرآنِ پاکس اندر چھِ۔ گوٚو مُراد مقصد چھُ یہِ تفسیٖرن اندر آمُت، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ مسلہٕ ہٮ۪تھ یِیہِ، اگر تۄہہِ باسیو یہِ چھُ وٕنکیٚس مٲیِل گوٚمُت، أمۍ سُنٛد دِل چھُ نرمیومُت، گۄڈٕ دِیِو أمِس تُہۍ دیٖنچی دعوت۔ حضرت یوسف چھُ یِمن ونان، قٲد کٮ۪ن جیلس منٛز اکھ بیان اکھ کران۔ دپان چھُکھ، بہٕ ہسا ونو تۄہہِ یہِ تعبیٖر خوابُک امہِ برونٛٹھ، یہِ تُہۍ کھٮ۪ن چٮ۪ن ییٚتہِ واتان چھِ امہِ برونٛٹھ، گۄڈٕ ونو تۄہہِ بہٕ کینٛہہ کتھ۔ بہٕ ہسا چھُس خۄدا تعالیٰ سُنٛد نبی، تٔمۍ چھُ مےٚ یِمن خوابن ہُنٛد علم عطا کوٚرمُت۔ وطبعت إني تركت ملة قوم لا يؤمنون بالله وهم بالآخرة هم الكافرون۔ مےٚ ہسا چھُ کوٚرمُت ترک ییٚمہِ قومُک دیٖن، کیازِ کہِ یِم ہسا چھِ کفرس منٛز مبتلا گٔمٕتۍ سورُے قوم۔ وتبعت ملة آبائي إبراهيم، بہٕ ہسا چھُس تٔمۍ سٕے دیٖنٕچ اتباع کران، یُس دیٖن چھُ کٔمۍ سُنٛد؟ وتبعت ملة آبائي إبراهيم، حضرت ابراہیم سُنٛد، وإسحاق، حضرت اسحاق سُنٛد، ويعقوب، حضرت یعقوب سُنٛد۔ ما كان لنا أن نشرك بالله من شيء۔ تِہُنٛد دیٖن ہسا چھُ یی، تمام پیغمبرن ہُنٛد دیٖن ہسا چھُ یی۔ اے میانیو جیل کیو دوستو، اے میانیو قٲد خان کیو دوستو، تمام پیغمبرن ہُنٛد دیٖن ہسا چھُ یی، ما كان لنا أن نشرك بالله من شيء۔ تِم نسا کرن نہٕ اللہ تعالیٰ سۭتۍ أکِس رژھِ تہِ، أکِس دانہِ تہِ برابر شرک کینٛہہ۔ خۄدایَس سِوٲے منٛگن نہٕ کٲنٛسہِ کینٛہہ۔ ذلك من فضل الله علينا، اللہ تعالیٰ سُنٛد فضل ہسا چھِ، وعلى الناس، لُکن پٮ۪ٹھ، تٔمۍ سوٗزۍ تِمن بار بار پیغمبر، بار بار سوٗزنکھ پیغمبر، یہِ ہسا چھُ خۄدا تعالیٰ سُنٛد فضل۔ ولكن أكثر الناس لا يشكرون، اکثر لُکھ ہسا چھِ ناشُکر۔ اکثر لُکھ چھِ ناشُکر۔ یہِ چھُ جیلُک اکھ تقریر اکھ۔ يا صاحبي السجن، اے میانیو قٲد خان کیو دوستو، اے میانیو قٲد خان کیو یارو، أأرباب متفرقون خير، کیٛاہ شوٗبنا واریاہ خۄداے؟ شوٗبنا متفرق واریاہ خۄداے؟ ہُہ خۄداے تہِ آسہِ، یہِ خۄداے تہِ آسہِ، یہِ خۄداے تہِ آسہِ، یہِ خۄداے تہِ آسہِ۔ یہِ تہِ دِیہِ أڑ ہنا، یہِ تہِ دِیہِ أڑ ہنا، یہِ تہِ دِیہِ أڑ ہنا، ییٚمِس تہِ منٛگو، ییٚمِس تہِ منٛگو، ییٚمِس تہِ منٛگو۔ میانیو قٲد خان کیو دوستو، أأرباب متفرقون خير، یہِ چھا بہتر؟ واریاہ خۄداے مناوٕنۍ، واریاہ خۄداے بناوٕنۍ؟ أم اللہ الواحد القہار، یا اکھ خۄداے آسہِ، سُہ آسہِ تیُتھ خۄداے، واحد القہار، یُس سٲلمن پٮ۪ٹھ غٲلب آسہِ، یُس سٲلمن پٮ۪ٹھ غٲلب آسہِ۔ تہِ شوٗبیا کِنہٕ یہِ شوٗبہِ؟ ما تعبدون من دونہ اسمی، یِمن ہٕنٛز تُہۍ یہِ عبادت کران چھِو، یِم تۄہہِ خۄداے بنٲومٕتۍ چھِوکھ، من دونہ اسمہ سمیتموہا انتم وآباؤکم، یِمن ہٕنٛدۍ ناو چھِو تۄہہِ پانے تھٲومٕتۍ، یِمن ہٕنٛدۍ اسم چھِو تۄہہِ پانے تھٲومٕتۍ۔ گاہے چھُو أکِس مُشکِل کُشا ووٚنمُت، گاہے چھُو کٲنٛسہِ بیٛاکھ ناو دیُتمُت۔ یِم ناو نہ چھِنہٕ پتھ کُن دیٖنس منٛز آمٕتۍ کینٛہہ۔ وآباؤکم ما انزل اللہ بہا من سلطان، یِمن مُتعلق چھنہٕ پیغمبرن نِش اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ، ما انزل اللہ من سلطان، کانٛہہ تہِ دلیٖل کینٛہہ۔ کانٛہہ تہِ دلیٖل چھنہٕ یِمن مُطابق۔ یہِ کیٛاہ چھُو تۄہہِ؟ یہِ چھُو تۄہہِ پانے بنٲومٕتۍ۔ تُہنٛدیو آباؤ اجدادو چھِ یِم پانے بنٲومٕتۍ۔ ان الحکم الا للہ، صرف تہٕ صرف چھُ حُکم چلان کٔمۍ سُنٛد؟ حضرت اللہ تعالیٰ سُنٛد جل شانہ۔ بیٚیہِ چھُنہٕ تٔمۍ سٕنٛدِ ورٲے کٲنٛسہِ ہُنٛد حُکم چلان۔ ومن لم یحکم بما انزل اللہ فاولئک هم الکافرون۔ اے میانہِ پیغمبرا صلی اللہ علیہ وسلم، یِم نہٕ خۄدایہِ سٕنٛدٮ۪ن حُکمن مُطابق پنٕنۍ فٲصلہٕ کرن کینٛہہ، حقیٖقی کٲفِر گٔے تِمے۔ ومن لم یحکم بما انزل اللہ فاولئک هم الظالمون۔ یِم نہٕ خۄدایہِ سٕنٛدٮ۪ن حُکمن مُطابق فٲصلہٕ کرن کینٛہہ، حقیٖقی ظٲلِم گٔے تِمے۔ ومن لم یحکم بما انزل اللہ فاولئک هم الفاسقون۔ اصلی فٲسق گٔے تِمے، یِم نہٕ خۄدایہِ سٕنٛدٮ۪ن قاعدٕ قانوٗنن مُطابق پنٕنۍ فٲصلہٕ کرن کینٛہہ۔ یی چھِ ونان کُس؟ حضرت یوسف علیہ السلام۔ ہے، اتھ مُتعلق نہ کانٛہہ دلیٖلا پیغمبرن نِش چھِ کینٛہہ۔ بہٕ ہا چھُس تمہِ دیٖنٕچ پیروی کران چھِ، ییٚمیُک ابتدا تہٕ انتہا آمُت چھُ حضرت ابراہیم سُنٛد، حضرت اسحاق سُنٛد، حضرت یعقوب سُنٛد۔ کانٛہہ سندا چھَنہٕ کینٛہہ۔ یہِ تۄہہِ تھوٚومُت چھُو، حُکم چھُ چلان صرف کٔمۍ سُنٛد؟ ان الحکم الا للہ، صرف اللہ تعالیٰ سُنٛد۔ امرا، تٔمۍ خۄدایَن کیٛاہ حُکم چھُ دیُتمُت؟ تٔمۍ کیٛاہ حُکم چھُ دیُتمُت؟ الا تعبدون، عبادت گژھِ صرف کرنہٕ یِنۍ، الا ایاہ، صرف تٔمِس خۄدا تعالیٰ سٕنٛز۔ صرف تٔمِس خۄدا تعالیٰ سٕنٛز گژھِ عبادت کرنہٕ یِنۍ، الا ایاہ۔ مگر کیٛاہ دلیٖل چھےٚ؟ ذالک الدین القیمہ، ذالک الدین القیمہ، یِہوٚے چھُ سیوٚد دیٖن، یِہوٚے چھُ اصل دیٖن، یُس دیٖن تۄہہِ بہٕ میٛانیو جیلہٕ کیو دوستو، میٛانیو جیلہٕ کیو یارو، یُس دیٖن تۄہہِ بہٕ ونان چھُسو۔ مگر کیٛاہ دلیٖل چھےٚ گٔمٕژ؟ ولکن اکثر الناس لا یعلمون، مگر اکثر لُکھ چھِنہٕ یہِ زانان۔ اکثر لُکھ چھِنہٕ یہِ زانان، اکثر لُکھ چھِ دکن لگان، اکثر لُکھ چھِ بدل بدل وتن لگان۔ یُس بدل وتن لگہِ، سُے کیٛاہ چھُ؟ سُے چھُ امہِ پتہٕ ذلیل گژھان، سُے چھُ گمرٲہی منٛز مبتلا گژھان۔ یا صاحب السجن، اے میانہِ جیلہٕ کہِ دوستا، اے میانہِ جیلہٕ کہِ یارا، ییٚمۍ یہِ خواب وُچھمُت چھُ، اما احدکما فیسقی ربہ خمرا۔ بہرحال، یہِ کرٕ نہٕ بہٕ بیان کینٛہہ زِ یہِ چھُ پتہٕ امہِ خوابُک تعبیٖر، یہِ چھُ امہِ خوابُک تعبیٖر۔ اگر کُنہِ ساتہٕ ٹایم آو، انشاء اللہ تعالیٰ کرو یِمن آیہِ کریمن بیٚیہِ وضاحت۔ میون مُراد تہٕ مقصد اوس تۄہہِ تام یہِ کتھ واتناوٕنۍ، حضرت یوسف علیہ الصلوۃ والسلامس یوٗت حُسن آسُن، پننہِ حُسنس پٮ۪ٹھ نہٕ یہِ گُمان کرُن کینٛہہ، امہِ پتہٕ یہِ پسند کرُن جیل، جیلہٕ منٛز پتہٕ حضرت یوسف کیٛاہ بادشاہ بنُن۔ یہِ چھُ تگان صرف حضرت اللہ جل شانہس۔ اللہ تعالیٰ دِیِن اَسہِ بوٗزِتھ عمل کرنُک توفیق۔